بسم الله والصلاة والسلام على رسول الله، أما بعد. دروس اللغة العربية لغير الناطقين بها۔ الجزء الثاني چھِ أسۍ پران، الدرس 21، لیسن نمبر 21 چھُ اَسہِ آز شروٗع کرُن۔ اَتھ منٛز چھِ اَسہِ ہیٚچھناونہٕ یِوان جوازم الفعل المضارع۔ وُنِس تام ٲسۍ أسۍ پران نواصب، یِم فعلِ مضارعس پٮ۪ٹھ دٲخل گٔژھِتھ نصب دِوان چھِ۔ تَتھ منٛز کیٛاہ پوٚر اَسہِ؟ ان، بیٚیہِ پوٚر اَسہِ لن۔ ٹھیٖک۔ آز چھُ اَسہِ پرُن جوازم الفعل المضارع۔ یِم فعلِ مضارعس جزم دِوان چھِ، یِمو منٛز چھُ اَسہِ اکھ وُنِس تام پوٚرمُت، یَتھ منٛز چھِ اَسہِ بیٚیہِ زٕ پرٕنۍ۔ اب تک ہم نے پڑھا ہے، that was لا الناہیہ۔ پوٚرمُت چھا کِنہٕ نہ؟ لا الناہیہ، سُہ لا یُس نہی کران چھِ، پروہیبِٹِو لا۔ جیسے اَسہِ اوس پوٚرمُت مثلاً ذهب، اَتھ وَنو يذهب، پَتہٕ وَنو تذهب، ٹھیٖک چھا؟ تذهب۔ اگر اَتھ پٮ۪ٹھ لا الناہیہ کرو دٲخل، تیٚلہِ کیٛاہ وَنو؟ لا تذهب۔ یہِ دی اَتھ جزم۔ لا تذهب، یہِ کیٛاہ دی اَتھ؟ جزم۔ ٹھیٖک چھا؟ ہاں۔ اَمہِ پَتہٕ اوس اَسہِ ووٚنمُت اَتھ مُتعلِق یہِ تہِ کہِ یہِ چھِ گژھان صرف امرٕ کٮ۪ن ستن، شٮ۪ن صیغن پٮ۪ٹھ دٲخل۔ یِتھ پٲٹھۍ فعلِ امرس شےٚ صیغہٕ آسان چھِ، تَتھ منٛز چھِ أسۍ حُکُم کران کٲنٛسہِ، یہِ کٲم کر سا۔ یِتھے پٲٹھۍ یُس لا الناہیہ چھِ، یہِ تہِ چھِ گژھان تِمنٕے شٮ۪ن صیغن پٮ۪ٹھ دٲخل۔ اَتھ منٛز چھُ حُکُم آسان کہِ یہِ کٲم مہٕ کر۔ یہِ چھَنہٕ باقین سارنٕے صیغن پٮ۪ٹھ دٲخل گژھان۔ لا تذهب، لا تذهبا، لا تذهبوا، لا تذهبي، لا تذهبا، لا تذهبن۔ ٹھیٖک؟ آز چھِ اَسہِ اَتھ منٛز بیٚیہِ زٕ پَرٕنۍ۔ اَکھ گوٚو لم، بیٚیہِ چھِ لما۔ یِم چھِ بیٚیہِ زٕ، یِمن أسۍ وَنان چھِ جوازم۔ لم تہِ چھِ، یِتھ پٲٹھۍ لا گوٚو اَتھ پٮ۪ٹھ دٲخل، لا الناہیہ، أمۍ بنوو یہِ مجزوم۔ یِتھے پٲٹھۍ چھِ گژھان لم تہِ اَتھ پٮ۪ٹھ دٲخل، بیٚیہِ چھِ گژھان لما، یہِ تہِ چھِ گژھان اَتھ پٮ۪ٹھ دٲخل، اور یِم تہِ چھِ بناوان اَتھ مجزوم۔ لم تہٕ لما، یہِ چھِ سارنٕے صیغن پٮ۪ٹھ دٲخل گژھان، ہُے یوت چھِ گژھان شٮ۪نٕے صیغن پٮ۪ٹھ دٲخل۔ وۄنۍ چھُ اَسہِ وٕچھُن، what is لم and لما؟ یِم دۄنوَے، یِم چھِ، یِمَن ہٮ۪کو دۄنوٕنی أسۍ لیکھِتھ حرف جزم۔ ٹھیٖک چھا؟ لم چھِ حرف جزم۔ یِتھے پٲٹھۍ لما، یہِ تہِ چھِ حرف جزم و نفی۔ کٔژ کامہِ گٔے؟ زٕ۔ و قلب، ترٛےٚ کامہِ۔ ٹھیٖک چھا؟ کٔژ کامہِ؟ ترٛےٚ۔ کیٛاہ کیٛاہ؟ لم کیٛاہ چھِ؟ حرف جزم و نفی و قلب۔ ترٛےٚ کامہِ چھِ اَتھ کران۔ ییٚلہِ اَسہِ ووٚن لم ہسا چھِ حرف جزم، تَمیُک معنی کیٛاہ گوٚو؟ یہِ بنایہِ فعلِ مضارعس مجزوم، یہِ دی تَتھ جزم۔ گوٚو ییٚلہِ تَتھ جزم دی، that is why it is حرف جزم۔ گۄڈٕنِچ کٲم۔ دوٚیِم ووٚن اَسہِ، یہِ ہسا چھِ حرف نفی۔ اَمیُک معنی گوٚو، یہِ آسہِ تیٚلہِ معنیَس منٛز نفی کران، نیگیٹِو تَتھ بناوان، یعنی سُہ کٲم آسہِ نہٕ گژھان کِہیٖنۍ نہٕ۔ کٔژ گٔے؟ زٕ۔ اور یِتھے پٲٹھۍ ووٚن اَسہِ، یہِ ہسا چھِ حرف قلب۔ قلب معنی کیٛاہ گوٚو؟ اُلٹہٕ گژھُن۔ قلب معنی کیٛاہ گوٚو؟ الٹا ہونا۔ تَمیُک معنی وٕچھِو، یہِ کِتھ پٲٹھۍ ترِ فِکرِ۔ ییٚلہِ أسۍ ایگزامپل نِمو، مثلاً، یذهب۔ کیٛاہ گوٚو؟ ترجمہٕ کیٛاہ گژھِ؟ یذهب، وہ ایک مرد جاتا ہے یا جائے گا۔ اَتھ منٛز کُس زمان چھُ یِوان لبنہٕ؟ حال۔ بیٚیہِ مستقبل۔ چھا ٹھیٖک؟ یذهبس منٛز کیٛاہ چھُ یِوان لبنہٕ؟ حال تہِ چھُ اَتھ منٛز یِوان لبنہٕ، مستقبل تہِ چھُ یِوان اَتھ منٛز لبنہٕ۔ یذهب، وہ ایک مرد جاتا ہے یا جائے گا۔ چھا ٹھیٖک؟ اَتھ منٛز آسہِ زمان لبنہٕ۔ وۄنۍ کرو اتھ پٮ۪ٹھ دٲخل أسۍ لم۔ کیٛاہ کرو دٲخل؟ وٕچھ تو اتھ کیٛاہ فرق یی۔ گۄڈٕنِچ فرق، أسۍ لم چھُ حرفُ جزمٍ، یہِ دِیہِ اتھ جزم۔ یہِ اوس اوٚتام یذهبُ، وۄنۍ بنیو یہِ لم یذهب۔ گۄڈٕنِچ کٲم کیٛاہ کٔر أمۍ؟ أمۍ دِژ اتھ جزم۔ So that is why it is حرفُ جزمٍ۔ ییٖژاہ ہن گٔے کلیئر؟ پٔکِو دوٚیمِس پوینٹس پٮ۪ٹھ۔ ونفيٍ، بیٚیہِ بنوو أمۍ نفی۔ اوٚتامَتھ اوس اتھ ترجمہٕ گژھان وہ جاتا ہے یا جائے گا، یعنی سُہ اوس گژھان یا گژھِ ہے۔ وۄنۍ گژھِ اتھ ترجمہٕ سُہ گژھِ نہٕ کینٛہہ۔ وۄنۍ گژھِ اتھ ترجمہٕ کیٛاہ؟ تٔمِس چھَنہٕ گژھُن وۄنۍ کِہیٖنۍ۔ یہِ کُس دی اَسہِ معنی؟ ییٚلہِ أسۍ وَنو، یہِ ہسا چھُ حرفُ نفیٌ۔ اَتھ منٛز یی وۄنۍ کَمیُک معنی لَبنہٕ؟ نفی، نیگیٹِو۔ ٹھیٖک؟ ہاں، اَمہِ پَتہٕ چھُ وۄنۍ سَمجھُن ترٛیٚیِم اَسہِ، سُہ گوٚو ییٚلہِ أسۍ وَنان چھِ، یہِ ہسا چھُ حرفُ قلبٍ۔ قلب میٖنٕز گوٚو، یہِ چھُ پَلٹاوان اَتھ، اُلٹہٕ کران۔ یعنی اَتھ منٛز کُس زمانہٕ اوس لَبنہٕ یِوان؟ حال، یا اوس یِوان لَبنہٕ مستقبل۔ یہِ چھِ اَتھ اُلٹہٕ کران، یعنی یہِ چھِ اَتھ واپس نِوان ماضیَس کُن۔ وۄنۍ گژھِ نہٕ اَتھ مضارعُک ترجمہٕ، نہ گژھِ حالُک ترجمہٕ، نہ گژھِ مستقبلُک ترجمہٕ۔ لم یُتھُے فعلِ مضارعس پٮ۪ٹھ دٲخل گژھِ، یہِ نِیہِ اَتھ کوکُن واپس؟ ماضیَس کُن۔ وۄنۍ گژھِ اَتھ ماضیُک ترجمہٕ۔ بوز۔ لم یذهب وہ ایک مرد نہیں، جائے گا گوٚو نا فیوٗچر۔ شاباش۔ نہیں گیا، پاسٹ۔ کیا سمجھے؟ آیا سمجھ؟ لم یذهب، یذهبس منٛز کیٛاہ اوس لبنہٕ یِوان؟ حال تہٕ بیٚیہِ مستقبل۔ نہ گژھِ اتھ حالُک ترجمہٕ، نہ گژھِ، یہِ کیٛاہ وٕچھِ اتھ؟ کھس برونٛٹھ۔ چھُکھ آمُت واریاہ کٲلۍ آز، بیٚیہِ چھُکھ کران ڈِسٹرب۔ حالُک ترجمہٕ، بیٚیہِ چھُ گژھان اتھ مستقبلُک ترجمہٕ۔ وٕنکیٚنس یُتھُے وۄنۍ لم اتھ پٮ۪ٹھ دٲخل گژھِ، اتھ گژھِ وۄنۍ بالکل کمیُک ترجمہٕ؟ ماضیُک ترجمہٕ۔ گوٚو أتھۍ چھِ أسۍ وَنان قلبٍ۔ قلب معنی گوٚو الٹا ہونا۔ یہِ اوس ییٚمیُک، حالُک یا مستقبلُک، أمۍ کوٚر یہِ الٹہٕ، أمۍ نیوٗ یہِ واپس کَتھ منٛز؟ پاسٹ ٹینسس منٛز، ماضیَس منٛز۔ So that is why it is called حرفُ قلبٍ۔ وۄنۍ توٚرا فِکرِ اَتھ کیٛاہ چھِ وَنان حرفُ قلبٍ؟ نفیًا کیٛازِ چھِس وَنان؟ نہیں آو اَتھ منٛز لَبنہٕ، نہیں گیا، کٲم چھَنہٕ گٔمٕژ کِہیٖنۍ۔ یِتھَے پٲٹھۍ جزم۔ ترٛےٚ کامہِ کرِ یہِ کُل۔ یِمے ترٛےٚ کامہِ چھِ کران سون بیٛاکھ حرف لما۔ یہِ کیٛاہ اوس؟ لم یذهب۔ وۄنۍ کرو أتھۍ پٮ۪ٹھ دٲخل أسۍ جناب لما۔ لما یذهب۔ لما حرفُ جزمٍ، أمۍ دِژ اتھ جزم۔ دوٚیِم حرفُ نفیٍ، یہِ بنایہِ بیٚیہِ اتھ نفی۔ بیٚیہِ حرفُ قلبٍ، یہِ کرِ اتھ بیٚیہِ تبدیٖل واپس ماضیَس منٛز۔ تیٚلہِ کیٛاہ فرق چھِ ہُتھ تہٕ یتھ معنیَس منٛز؟ تھٲیِو نظر۔ وہ ایک مرد نہیں گیا، یہِ اوس ترجمہٕ لم یذهب۔ وۄنۍ ییٚلہِ أتھۍ پٮ۪ٹھ کرو لما دٲخل، اتھ گژھِ ترجمہٕ وہ ایک مرد ابھی تک نہیں گیا۔ سمجھ آوا؟ وۄنۍ کیٛاہ فرق چھِ ہُتھ تہٕ یتھ؟ لم تہٕ بیٚیہِ لما، اتھ منٛز کیٛاہ فرق چھِ تیٚلہِ؟ سورُے چھُ۔ یتھ چھِ گژھان ترجمہٕ لماہس not yet, not yet, وُنِس تانۍ۔ تیٚلہِ کیٛاہ فرق ہیٚکِو تُہۍ اتھ کٔرِتھ؟ سمجھٲیِو سا مےٚ، شاباش۔ ییٚلہِ لم گژھِ نا دٲخل، ٹھیٖک چھا؟ تَتھ منٛز چھِنہٕ گُنجٲیِش آسان وۄنۍ روٗزمٕژ کِہیٖنۍ۔ البتہ لما ییٚلہِ أسۍ دٲخل کران چھِ، تَتھ منٛز چھِ آسان گُنجٲیِش وُنہِ باقٕے۔ کٲم چھَنہٕ گٔمٕژ کینٛہہ، مگر تَمہِ کامہِ گژھنٕچ گُنجٲیِش چھِ باقٕے۔ مثال، بہٕ وَنو تۄہہِ، بہٕ زَن تھاوٕ تۄہہِ ہوم ؤرٕک، بہٕ تھاوٕ تۄہہِ ہوم ؤرٕک، یہِ کٲم ہسا أنۍزیو تُہۍ کٔرِتھ۔ اَمہِ پَتہٕ گژھِ کٲم، تُہۍ نیٖرِو وۄنۍ۔ بہٕ دَپہٕ تۄہہِ مثال کے طور پر، تُہۍ أنۍزیو اَکھ پیج لیکھِتھ۔ تَمہِ خٲطرٕ گژھِ یعنی استعمال کیٛاہ؟ کتب یکتب، کتب، لیکھِتھ چھُ تۄہہِ اَنُن۔ اَمہِ پَتہٕ درٛوو تُہۍ گَرٕ۔ تۄہہِ کوٗتاہ ٹایم چھُ؟ چھُنہ اَکھ دۄہ برابر، صُبحَس بیٚیہِ چھُ تۄہہِ مےٚ یہِ ہاوُن ییٚتہِ۔ درٛوو تۄہہِ گَرٕ۔ اَمہِ پَتہٕ یُتھُے تُہۍ گَرٕ وٲتِو، صُبحَس، مثلاً تۄہہِ زَن چھِ دِگرَنَس یور ٹایم یِنَس، دِگر نمازِ وِزِ۔ درٛوو تۄہہِ، گُزرے راتھ تہِ، اَمہِ پَتہٕ پٔر تۄہہِ پیشن نماز، اَمہِ پَتہٕ سَمکھیٛا یہِ ژےٚ، ژےٚ لیٚچھتھا ہوم ؤرٕک؟ وُنہِ چھُنہ پیشنُکُے ٹایم، وُنہِ چھُ باقٕے۔ ژٕ دَپَکھ أمِس، لما اکتب، لما میں نے ابھی تک نہیں لکھا، یعنی تَتھ چھَنہ وُنہِ گُنجٲیِش باقٕے، وُنہِ چھِ زٕ ترٛےٚ گٲنٛٹہٕ بیٚیہِ یوٚتام تَتھ دِگر ٹایم واتہِ۔ گوٚو تَتَتھ کیٛاہ کَرَکھ ژٕ استعمال؟ لما اکتب۔ کٲشِر پٲٹھۍ تہِ وَنَکھ ژٕ، ہے، وُنہِ نہ لیوٚکھ نہٕ مےٚ۔ سمجھ آوا؟ اَمہِ پَتہٕ مۄکلیو ٹایمٕے۔ اَمہِ پَتہٕ ووت وۄنۍ دِگر وقت۔ اَمہِ پَتہٕ توتہِ، یعنی گٔیِو تُہۍ اِنٹَر کلاسَس منٛز۔ اَمہِ پَتہٕ وَنَے بہٕ ژےٚ ہاو سا ژٕ کٲم۔ یہِ کیٛاہ وَنہِ؟ أمۍ زَن آسہِ نہٕ لیوٚکھمُت کینٛہہ۔ یہِ کیٛاہ وَنہِ اورٕ؟ یہِ وَنہِ، لم اکتب، میں نے نہیں لکھا۔ کِنہٕ یہِ وَنہِ مےٚ یَتَتھ تہِ، وُنہِ حظ لیوٚکھ نہٕ مےٚ کِہیٖنۍ۔ پَتہٕ کَر لیکھِ تیٚلہِ؟ اَتھ چھُنہ ٹایمٕے مۄکلیومُت۔ سمجھ آوا کِنہٕ نہ؟ وۄنۍ چھا تران اَسہِ فِکرِ لم تہٕ بیٚیہِ لما، اَتھ منٛز کیٛاہ فرق چھِ؟ تیٖژ فرق چھَنہٕ اَتھ منٛز، تھوڑا بہت سلایٹ فرق چھِ اَتھ منٛز۔ چھا ٹھیٖک؟ گوٚو لم اکتب، میں نے نہیں لکھا، لما اکتب، میں نے ابھی تک نہیں لکھا۔ گوٚو ییٚلہِ أسۍ وَنان چھِ ابھی تک، گوٚو اَتھ چھِ وُنہِ گُنجٲیِش آسان۔ اَتھ چھِ وُنہِ کیٛاہ آسان؟ گُنجٲیِش۔ سمجھ آوا کِنہٕ نہ؟ یِہوٚے چھُ، بس یُتُے چھُ۔ یِم دۄنوَے کیٛاہ چھِ؟ حرفُ جزمٍ۔ یِم چھِ فعلِ مضارعس بناوان مجزوم۔ بیٚیہِ و نفیٍ، بیٚیہِ چھِ یِم تَتھ دۄنوَے کران نفی، نیگیٹِو بناوان۔ کٲم چھَنہٕ ہُتہِ تہِ آسان گٔمٕژ کِہیٖنۍ، ییٚتہِ تہِ آسان گٔمٕژ کِہیٖنۍ۔ اور ترٛیٚیِم و قلبٍ، یِم چھِ اَتھ پلٹاوان کوکُن؟ ماضی کِس زمانس کُن۔ اَتھ گژھِ وۄنۍ ماضیُک ترجمہٕ۔ سمجھ آوا؟ Second point. دپان، لم اذهب۔ کیٛاہ گوٚو؟ میں نہیں گیا۔ میں نہیں is equal to ما ذهبت۔ یہِ تہِ کیٛاہ گوٚو؟ میں نہیں گیا۔ ذهبت، میں گیا۔ ما ذهبت، میں نہیں گیا۔ اذهب، میں جاتا ہوں یا جاؤں گا۔ لم اذهب، میں نہیں گیا۔ گوٚو توے چھُ اَسہِ تھاوُن یاد، یُس یہِ لم ییٚلہِ فعلِ مضارعس پٮ۪ٹھ دٲخل گژھِ، یہِ چھُ پتہٕ آسان کتھ برابر؟ ماضیَس برابر۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ أسۍ وَنان چھِ، لم اذهب، میں نہیں گیا، ما ذهبت، میں نہیں گیا۔ سمجھ آوا؟ گوٚو ترجمہٕ چھُ بالکل ہیوٗ۔ یہِ یَتھ چھُ ترجمہٕ، سُے چھُ یَتھ ترجمہٕ۔ یِمَن چھَنہٕ کٕہٕنۍ تہِ فرق پانہٕ ؤنۍ ترجمہٕ کہِ اعتبار۔ سمجھ آوا کِنہٕ نہ؟ ٹھیٖک چھا؟ گوٚوا کلیئر؟ لم ییٚلہِ وۄنۍ دٲخل گژھِ، یِم فایو اِن your pocket آسن، تِمن کِتھ پٲٹھۍ دِیہِ جزم؟ سیٚدِ سیوٚدُے لاسٹس آسہِ جزم۔ جیسے یذهب، تذهب، تذهب، اذهب، نذهب۔ لم کرو دٲخل۔ لم یذهب، لم تذهب، لم تذهب، لم اذهب، لم نذهب۔ ییٚلہِ تِمن پانٛژن پٮ۪ٹھ دٲخل گژھِ۔ وۄنۍ کرو یہِ دٲخل ہُمن، نوٗن آتا ہے۔ ییٚلہِ یہِ تِمن پٮ۪ٹھ دٲخل گژھِ، یہِ بنایہِ تِمن مجزوم، اور مجزوم آسنٕچ علامت چھِ کہِ حذف النون۔ یذهبان، تذهبان، یذهبون، تذهبون، تذهبین۔ اتھ چھُ نوٗن سۭتۍ۔ لم گژھِ دٲخل۔ لم یذهبا، لم یذهبوا، لم تذهبا، لم تذهبوا، لم تذهبی۔ مۄکلے تِم سٲری صیغ۔ اتہِ روٗد لاسٹس وۄنۍ مبنی، زٕ صیغ مبنی۔ یذهبن، تذهبن۔ تِم چھِ یِتھ پٲٹھۍ تہِ یِتھی۔ لم گٔژھتن دٲخل، لن گٔژھتن دٲخل، کانٛہہ تہِ بلاے، تِم چھِ ہمیشہِ تِتھی۔ لم یذهبن، لم تذهبن۔ یِتھے پٲٹھۍ گژھِ لما تہِ۔ امِچ مزید پریکٹس گژھِ اَسہِ ییٚتھۍ درسس منٛز، ییٚلہِ امچہِ ایگزرسایزز یِن۔ یہِ چھُ اہم پوینٹ یُس اَسہِ یَتھ منٛز ہیٚچھُن چھُ۔ تھوو اَسہِ یاد، جوازم الفعل المضارع کٔژ چھِ؟ فی الحال یِم چھِ واریاہ، فی الحال پٔرۍ اَسہِ ترٛےٚ۔ گۄڈٕنیُک لا الناہیہ، سُہ چھُ گژھان شٮ۪نٕے صیغن پٮ۪ٹھ دٲخل۔ لم تہٕ بیٚیہِ لما، یِم تہِ چھِ اَتھ مجزوم بناوان۔ بیٚیہِ چھِ یِم زٕ گژھان سارنٕے صیغن پٮ۪ٹھ دٲخل۔ وٕچھتو وۄنۍ، الدرس 21، لیسن نمبر 21۔ الطلاب، سٹوڈنٹس چھِ ونان، کیف حالک یا استاذ؟ کیوں؟ یا گوٚو دٲخل مضافس پٮ۪ٹھ۔ ییٚلہِ یا دٲخل گژھان چھِ حرف الندا مضافس پٮ۪ٹھ، مضاف چھُ آسان منصوب۔ چھا کِنہٕ نہ؟ استاذنا، ہمارا استاد، مضاف، مضاف الیہ۔ یا استاذنا۔ ٹھیٖک چھا؟ ہاں۔ کیف حالک یا أستاذنا، اے ہمارے استاد، آپ کا حال کیسا ہے؟ سُہ وَنہِ واپس، بخير، خیریت سے ہوں۔ أحمد الله، حمد يحمد، گوٚو ٹُو پریز یا حمد بیان کرٕنۍ، تعریف بیان کرٕنۍ۔ حمد يحمد، يحمد، فایو نیر پاکٹ۔ يحمد، تحمد، تحمد، أحمد، نحمد۔ أحمد، میں تعریف کرتا ہوں۔ نحمد، ہم سب تعریف کرتے ہیں۔ أحمد الله، میں اللہ کی تعریف بیان کرتا ہوں۔ أحمد فعل، اتھ منٛز چھُ فاعل مستتر أنا۔ اور لفظ اللہ یُس چھُ، سُہ چھُ مفعول به منصوب۔ چھا ٹھیٖک؟ ہاں۔ توے آو أحمد الله، میں اللہ کی حمد بیان کرتا ہوں، وأشكره، اور میں اس کا شکر بھی ادا کرتا ہوں۔ امہِ پتہٕ استادٕے ونان، أنا ما أرى هارون، میں ہارون کو نہیں دیکھ رہا ہوں۔ فعلِ مضارعس پٮ۪ٹھ ییٚلہِ ما دٲخل گژھِ، اتھ چھُ گژھان حالُک ترجمہٕ۔ أنا، میں، ما أرى، نہیں دیکھ رہا ہوں، رأى يرى۔ فعل چھا پوٚرمُت؟ To see. أنا ما أرى هارون، میں ہارون کو، هارون، اتھ کیٛازِ زبر؟ مفعول به منصوب۔ ہاں، میں ہارون کو نہیں دیکھ رہا ہوں۔ اچھا، امہِ پتہٕ، کیا، لم يحضر، حضر يحضر چھا فعل پوٚرمُت؟ حاضر ہونا۔ حضر يحضر، ؤنِو کُس باب چھُ؟ ضرب يضرب، تیٚلہِ گژھِ زیر آسٕنۍ پکان۔ نصر ينصر، نصر ينصر، حضر يحضر۔ ٹھیک ہے؟ ألم يحضر، کیا وہ حاضر نہیں ہوا؟ ماضی۔ ٹھیک چھا؟ ألم يحضر، کیا وہ حاضر نہیں ہوا یا کیا وہ نہیں آیا؟ ٹھیک چھا؟ الطلاب، نعم، ہاں۔ ہورٕ چھُنا انٹراگیٹو نیگیٹو، توے آو نعم۔ نعم، ہاں، إنه، بے شک وہ، لم يحضر اليوم، بے شک وہ آج نہیں آیا ہے۔ سُہ چھُنہٕ آز آمُت کینٛہہ۔ الطلاب۔ اچھا، المدرس۔ وأين أصدقاؤه الثلاثة؟ اور اس کے تین دوست کہاں؟ أصدقاء الثلاثة کیا چھِ؟ موصوف صفت۔ ہاں۔ اور اس کے تین دوست کہاں ہیں؟ تِم ونان، هم أيضا لم يحضروا۔ یہِ لیکھو أسۍ۔ هم أيضا لم يحضروا۔ It was يحضرون۔ اوسا کِنہٕ نہ؟ نہ، what is يحضروا؟ What is يحضروا؟ فعل مضارع۔ ہے کہ نہیں؟ فعل، what? کیا مضارع کُس قسم؟ مضارع کُس قسم چھُ؟ ترٛےٚ۔ مضارع مرفوع، مضارع منصوب، مضارع مجزوم۔ چھنا؟ It has three kinds of moods. فعل مضارع is معرب. It has three kinds of moods. It can be مرفوع, it can be منصوب, it can be, but never مجرور۔ سُہ چھا یاد کوٚرمُت کِنہٕ نہ؟ صُبحس ہٮ۪مہٕ بوزنٲوِتھ۔ فعل مضارع، وۄنۍ کُس ہیوٗ قسم چھُ یہِ؟ مجزوم۔ If it is مجزوم or it is منصوب, then we have to say why it is so. تیٚلہِ چھا ریزن کرُن بیان؟ مجزوم۔ اگر مرفوع آسہِ، تیٚلہِ چھُ یہِ پننِس حالتس پٮ۪ٹھ۔ مجزوم۔ کیٛازِ چھُ مجزوم؟ With what? لم، ہاں۔ بلم۔ لم کی وجہ سے۔ وٕچھ وۄنۍ علامت تہِ کیٛاہ چھُ؟ چھَنا؟ علامت آسہِ نا تَتھ کینٛہہ نہ مجزومٕچ۔ وعلى جزمه، وعلامة جزمه حذف النون۔ حذف النون چھا اصلی علامت کِنہٕ فرعی علامت؟ جزم خٲطرٕ یُس اصلی علامت چھُ، سُہ چھُنہ کہِ یہِ، اتھ چھِ ونان سکوٗن۔ چھا کِنہٕ نہ؟ جزمٕچ اصلی علامت کُس چھِ؟ مگر حذف گژھُن کانٛہہ چیٖز، سُہ ما چھِ اصلی علامت؟ سُہ کیٛاہ چھِ تیٚلہِ؟ فرعی علامت۔ ٹھیٖک چھا؟ گوٚو تیٚلہِ چھُ وَنُن تَتھ تہِ وجہ۔ سمجھ آوا کِنہٕ نہ؟ سُہ تہِ تھٲیِو یاد۔ وعلامة جزمه حذف النون۔ علامت آف جزم ہسا چھِ اَتھ کیٛاہ؟ حذف۔ کیوں؟ لأنه، یِتھ پٲٹھۍ راتھ ٲسۍ وَنان، لأنه مثنى، ٲسیا وَنان؟ ہاں، یَتھ چھِ وَنان لأنه من الأفعال الخمسة۔ لأنه من الأفعال الخمسة، because، کیونکہ یہ افعال خمسہ میں سے ایک ہے۔ افعال خمسہ کم چھِ؟ يفعلان، يفعلون، تفعلان، تفعلون، تفعلين۔ تِمن پانٛژن اگر ہُم زٕ تھاوو، تیٚلہِ چھِ تِم ستھ۔ گوٚو، اصلی چھِ تِم تھاوٕنۍ پانٛژے۔ اتھ کیٹاگری چھِ أسۍ وننہٕ یِوان، یعنی یتھ کیٹاگری اسہِ پنٕنۍ پٲٹھۍ ناو اوس تھوٚومُت، نون آتا ہے، نون جاتا ہے، تمہِ موٗجوٗب چھُ اسہِ سہل روزان یاد۔ مگر اصلی چھِ تِمن گرامیٹِکلی ونان تتھ کیٹاگری کیٛاہ؟ الافعال الخمسہ۔ تِمن چھُ وننہٕ یِوان اصلی کیٛاہ؟ الافعال الخمسہ۔ الافعال الخمسہ کٔژ چھِ؟ ستھ۔ سمجھ آوا کِنہٕ نہ؟ شاباش۔ گوٚو توے، وۄنۍ یُس تہِ الافعال الخمسہ چھِ نا، تِمن کیٛاہ چھِ آسان علامت النصب یا علامت الجزم؟ حذف النون، نون جاتا ہے۔ تِمن کیٛاہ چھِ آسان علامت الرفع؟ ثبوت النون، نون آتا ہے۔ توے تھوٚو نا اَسہِ ژٕے تِمن یاد، نون آتا ہے کہاں؟ When they are مرفوع۔ نون جاتا ہے کب؟ When they are either مجزوم or منصوب۔ چھا ٹھیٖک؟ گوٚو توے یہِ تھوٚوا یاد، یہِ چھُ کرُن یاد۔ مۄکلیو۔ پٔکِو واپس۔ کر سا کلِک، اَمہِ پتہٕ لگٲیزِ یہِ ہُتہِ۔ چلو ٹھیٖک چھُ، پکھ سا۔ اَمہِ پتہٕ کوٚت وٲتۍ أسۍ؟ ہُہ والٮ۪کھا گرِ۔ هم أيضا لم يحضروا، وہ بھی نہیں آئے ہیں۔ ابھی کپٲرۍ آو؟ لم چھُ گوٚمُت دٲخل۔ أتعرفون، کیا تم جانتے ہو، أين ذهبوا؟ ذهبوا، اتھ کیٛاہ گوٚمُت حذف؟ نون۔ یہِ کیٛاہ اوس اصلی؟ ذهبون۔ یہِ چھُ فعلِ ماضیُک ترٛیٚیِم صیغہٕ۔ ذهب، ذهبا، ذهبوا۔ فعلِ ماضیَس منٛز چھُ نوٗنٕے یِوان۔ ڈوٚلُکھ نا؟ ہاں، ترٛیٚیِم صیغہٕ۔ ژےٚ کیٛاہ چھُے پوٚرمُت گردان؟ ذهب، ذهبا، کِنہٕ ذهبون چھُے پوٚرمُت؟ یہِ چھُ ذهبوا۔ اتھ چھُ نوٗن حذف گوٚمُت۔ یہِ چھُ سیوٚد سیوٚدُے۔ جلس، جلسا، جلسوا۔ یِتھَے پٲٹھۍ چھُ یہِ تہِ۔ اتھ چھُ نوٗن حذف گوٚمُت۔ ژٕ یِتھ پٲٹھۍ ڈلکھ، يحضر، یہِ چھُ فعلِ مضارعس منٛز آسان نوٗن۔ ماضیَس منٛز چھُنہٕ آسان کِہیٖنۍ۔ آ، أتعرفون أين ذهبوا؟ کیا تم جانتے ہو کہ وہ کہاں گئے ہیں؟ أحد الطلاب، one of the students. أظن، یہ ہم نے پڑھا ہے، I think، مجھے لگتا ہے، أنهم ذهبوا إلى المطار، کہ وہ گئے ہیں المطار، ایئرپورٹ۔ کیوں گئے ہیں؟ لاستقبال رئيسهم، استقبال کرنہٕ خٲطرٕ۔ This لام حرف جر is حرف تعلیل۔ چھا؟ لام آف ریزن۔ یہِ چھُ آسان حرف جر۔ اگر امہِ پتہٕ یی ہے تیٚلہِ کُس؟ فعلِ مضارع۔ تیٚلہِ آسہِ سُہ أن مضمرہ امہِ پتہٕ، سُہ آسہِ بنیومُت۔ مگر امہِ پتہٕ چھُنہٕ سُہ آمُت، امہِ پتہٕ چھُ ڈائریکٹ مصدر آمُت، استقبال۔ استقبال چھُ مصدر۔ لاستقبال، أکہِ أمۍ چھِ اتھ دِژمٕژ زیٖر۔ چھُنہ حرف جر پانہٕ۔ لاستقبال، استقبال کرنے کے لیے۔ کٔمِس؟ رئيسهم، رئیس گوٚو زیُٹھ۔ تِم چھِ پننِس زِٹھِس گٔمٕتۍ استقبال کرنہٕ خٲطرٕ۔ الذي يأتي اليوم إلى المدينة المنورة، یُس ہسا آز یِنہٕ وول چھُ کوٚت؟ مدینہ منورہ، یا ییٚمِس آز یُن چھُ مدینہ منورہ۔ کیوں آنا ہے اس کو مدینہ؟ بیٚیہِ آو لام التعلیل، حرف جر۔ لزيارة، to visit، مسجد الرسول، to visit the mosque of Prophet، یعنی المسجد النبوي صلی اللہ علیہ وسلم۔ ٹھیک ہے؟ صلی اللہ علیہ وسلم چھُنہٕ اَسہِ وُنہِ پَرُن کینٛہہ۔ ٹھیک چھا؟ یہِ چھُ اَمہِ منٛز ایکسٹرا۔ المدرس، أكتبتم الواجبات يا أبنائي؟ وۄنۍ سا تہِ، اَتھ کٔمۍ دِژ زیٖر؟ كتبتم الواجبات، یہِ کٔمۍ بنوو مجروٗر؟ شاباش۔ جمع مؤنث سالم۔ یہِ کیٛاہ چھُ؟ یہِ کَتھ حالتس منٛز وٕنکیٚنس؟ یہِ چھا مرفوع کِنہٕ یہِ چھُ منصوب کِنہٕ یہِ چھُ مجروٗر؟ ؤنِو۔ مرفوع، توے چھِ زیٖر۔ شاباش۔ It is منصوب۔ اکتبتم، کتب فعل ماضی، تم فاعل۔ الواجبات مفعول به منصوب، مفعول به وعلامة نصبه الکسرة۔ چھا کِنہٕ نہ؟ مگر سُہ ما گژھِ آسٕنۍ؟ توے چھُ وَنُن تیٚلہِ لأنہ کیٛاہ؟ جمع مؤنث سالم۔ تِکیٛازِ جمع مؤنث سالمس چھَنہٕ زبر لگان، زبرِ بجایہِ چھِ تَتھ لگان۔ گوٚو، اَتھ یُس یہِ زیٖر چھِ، یہِ چھَنہٕ وٕنکیٚنَس مجروٗر، it is منصوب and the علامت is کسرہ۔ کیٛاہ، why کسرہ؟ Because it is جمع مؤنث سالم۔ پَکھ سا اَمہِ پَتہٕ۔ اکتبتم الواجبات یا ابنائی، اے میرے بیٹو، کیا تم نے ہوم ورک لکھا؟ تِم ونان، نعم کتبنا، ہاں ہم سب نے لکھا۔ علی چھُ ونان، انا لم اکتب، انا لم اکتب۔ کیٛاہ یہِ چھا ونان میں نہیں لکھوں گا؟ نہ، ماضی۔ لم اکتب، میں نے نہیں لکھا۔ انا لم اکتب آئی انا ما کتبت۔ تِتھ پٲٹھۍ تہِ ہٮ۪کو ؤنِتھ۔ ہیٚکہِ نا ؤنِتھ؟ انا ما کتبت، میں نے نہیں لکھا۔ یا ہٮ۪کو یِتھ پٲٹھۍ ؤنِتھ، انا لم اکتب، میں نے نہیں لکھا۔ گوٚو لم اکتب is equal to ما کتبت۔ المدرس۔ یہِ چھَنہٕ لم لم کینٛہہ۔ گۄڈٕنیُک چھِ لِمہ، کیوں، دوٚیِم چھِ لم۔ گوٚو کُنہِ ساتہٕ چھِ یِم دۄنوَے یِوان، پَتہٕ چھِ أڑۍ پَران اَتھ لم لم۔ لم لم چھُنہٕ پَرُن۔ گۄڈٕنیُک چھِ لِمہ، کیوں، اور دوٚیِم چھِ لم۔ لِمہ لم تکتب، تم نے کیوں نہیں لکھا؟ لِمہ، کیوں، لم تکتب، تم نے نہیں لکھا۔ یا بنی، اے میرے بیٹے، تم نے کیوں نہیں لکھا؟ علی ونان، لأننی، کیونکہ میں نے، لم افہم الدرس، فہم یفہم، ٹو انڈرسٹینڈ، لم افہم، میں نے نہیں سمجھا۔ ہُتھ پٲٹھۍ کِتھ پٲٹھۍ وَنو؟ لم افہم is equal to ما فہمت۔ شاباش۔ یہِ ؤنۍزیو، یَتَتھ بہٕ یہِ وَنو، تَتھ ؤنۍزیو۔ لم افہم الدرس، کیونکہ میں نے درس نہیں سمجھا۔ المدرس، ما هو الشیء، وہ کون سی چیز ہے، الذی لم تفہمہ، جس کو تم نے نہیں سمجھا، فی الدرس، درس میں۔ لم تفہمہ، لم تفہم۔ چھا ٹھیٖک؟ تفہمُ ما چھِ؟ لم کہِ وجہ سۭتۍ بنیو مجزوم۔ گوٚو لم تفہم۔ What is تفہم؟ فعل مضارع مجزوم بلم وعلامة جزمہ السکون علی آخرہ۔ چھا کِنہٕ نہ؟ ییٚلہِ وَنو لم افہم، اَتھ چھُنا ڈایریکٹ سکوٗن۔ وقت۔ علی وَنان لم افہم، مےٚ نسا آو نہٕ سمجھ کینٛہہ۔ الفرق، the difference, بین الجملۃ الاسمیۃ والجملۃ الفعلیۃ۔ مےٚ نسا آو نہٕ سمجھ کہِ جملہ اسمیہ تہٕ بیٚیہِ جملہ فعلیہ درمیان کیٛاہ فرق، سُہ آو نہٕ مےٚ سمجھ۔ یہِ چھُ وَنان یِہوٚے۔ عباس، عباس چھُ أمِس وَنان۔ عباس ووٚتھ ہیوٚر۔ وَنان چھِ کثیر من الطلاب، most of the students, لم یفہموا ھذا، ان کو بھی یہ سمجھ نہیں آیا، تِمن تہِ چھُنہٕ یہِ سمجھ آمُت۔ الحسین ووٚتھ اورٕ۔ سألت اخواتی، میں نے اپنی بہنوں سے پوچھا، اللائی، it is the plural of التی، یہِ چھا پوٚرمُت؟ اللائی چھا پوٚرمُت؟ الذی چھا پوٚرمُت؟ الذی، میں دکھاتا ہوں۔ الذی پڑھا ہے، التی بھی پڑھا ہے، اس کا پلورل پڑھا ہے الذی کا، وہ آسان ہے، الذین، یہ پڑھا ہے۔ الذی اوس اَسہِ پوٚرمُت واحد مذکرس خٲطرٕ اسمِ موصول گژھان استعمال۔ اَمیُک جمع، جمع مذکرس خٲطرٕ اوس پوٚرمُت الذین۔ ٹھیٖک ہے؟ التی واحد مونثس خٲطرٕ پوٚرمُت، اَمیُک جمع چھُ آز پَرُن اَسہِ اللائی۔ کیٛاہ چھُ پَرُن؟ اللائی۔ ای، مد۔ یا اللاتی۔ یہِ گوٚو أکِس مونثس خٲطرٕ جو۔ یہِ گوٚو اللائی، اللاتی، اللواتی، واریاہن مونثن خٲطرٕ جو۔ وٕچھ کیٛاہ وَنان حسین۔ سألت أخواتی، میں نے اپنی بہنوں سے پوچھا، اللائی یدرسن فی المدرسۃ الثانویۃ، جو پڑھتی ہیں سیکنڈری سکول میں، عن ھذا، اباؤٹ this. تِمن تہِ پرٛژھے مےٚ أتھۍ بارس منٛز۔ کتھ بارس منٛز؟ جملہ اسمیہ تہٕ جملہ فعلیہس کیٛاہ فرق چھِ؟ ولم یعرفن، ان کو بھی نہیں پتا تھا، وہ بھی نہیں جانتی تھی۔ اور لم یعرفن، وہ بھی اس کو نہیں جانتی تھی۔ گوٚو یعرفن کیٛاہ چھُ؟ مبنی۔ توے چھُنہٕ اتھ کِہیٖنۍ گوٚمُت۔ گوٚو فعل مضارع مبنی چھا کِنہٕ نہ؟ ہاں۔ المدرس۔ سأشرح لکم۔ So I will explain to you. سمجھ آوا؟ سأشرح لکم، I will explain to you. ھذا الدرس، this lesson, مرة أخرى الآن۔ مرة أخرى کیٛاہ گوٚو؟ دوبارہ، شاباش۔ الآن، اس وقت۔ تیٚلہِ سمجھاوو بہٕ تۄہہِ یہِ بیٚیہِ اَکہِ لٹہِ وٕنکیٚنس۔ اسمعوا، بوٗزِو سا۔ What is اسمعوا؟ گرٛامیٹِکلی کیٛاہ چھُ یہِ؟ اسمعوا۔ فعل امر۔ سمع، یسمع، اسمع، اسمعا، اسمعوا، جمعُک صیغہٕ۔ اسمعوا، تم سب سنو۔ الجملۃ الاسمیۃ، جملہ اسمیہ ہسا گوٚو سُہ۔ ہی الجملۃ التی، یہ وہ جملہ ہوتا ہے، التی، جو، اولھا اسم، جس کا پہلا لفظ اسم ہو۔ جملہ اسمیہ چھُ سہل۔ یُس اسمہٕ سۭتۍ شروع گژھِ، سُے گوٚو جملہ اسمیہ۔ گوٚو توے ووٚن، الجملۃ الاسمیۃ ہی الجملۃ التی اولھا اسم، جس کا پہلا لفظ کیا ہو، یا جس کا پہلا کلمہ، یا یہِ جو سٹارٹ ہوتا ہو اسم سے۔ نحو، نحو کیٛاہ گوٚو؟ فار ایگزامپل، یا گوٚو لائک، جیسے۔ السیارۃ جمیلۃ، حامد مریض، آمنۃ مجتہدۃ۔ یہ تینوں جملے۔ فکل جملۃ من ھذہ الجمل، پس ہر ایک جملہ ان جملوں میں سے، اولھا اسم، وہ اسم ہے۔ کُس کُس؟ السیارۃ، یہِ چھُ اسم۔ حامد، یہ بھی اسم ہے۔ آمنۃ، یہ بھی اسم ہے۔ وھو المبتدأ، اور اسی کو ہم مبتدا بھی کہتے ہیں۔ جملہ اسمیہس منٛز یُس گۄڈٕنیُک آسان چھُ، اگر سُہ اسم آسہِ، سُہ چھُ آسان تیٚلہِ مبتدا۔ والاسم الثانی ھو الخبر، اور جو اس میں دوسرا اسم ہے، وہ کیا ہے؟ خبر۔ گوٚو المبتدا والخبر۔ المبتدأ والخبر مرفوعان، مبتدا اور خبر دونوں مرفوع ہوتے ہیں۔ مبتدا خبر کیٛاہ چھِ آسان؟ What is مرفوعان؟ مثنیٰ۔ مرفوع وعلامۃ رفعہ الالف لأنہ مثنیٰ۔ یہِ چھا پوٚرمُت راتھ؟ ہاں۔ افہمتم، کیا تم اب سمجھے؟ الطلاب، نعم فہمناہ جیدا، ہاں ہم نے اس کو اب اچھے سے سمجھا۔ سمجھ آوا کِنہٕ نہ؟ یہِ چھا سہل؟ پٔکِو۔ عباس، انا لما افہم۔ کٔرِو ترجمہٕ۔ مجھے ابھی تک سمجھ نہیں آیا۔ سمجھ آوا؟ انا لما افہم۔ سورہ کیا ہے وہ؟ حجرات۔ کیٛاہ چھُ آمُت تَتھ منٛز؟ ولما یدخل، ولما یدخل الایمان فی قلوبکم۔ چھا آمُت کِنہٕ نہ؟ یہِ لیکھٕ بہٕ یہِ آیت۔ وقالت الاعراب آمنا۔ ییٚلہِ ہسا ووٚن اعرابیو کیٛاہ، اَسہِ ہسا اوٚن ایمان۔ پتہٕ کیٛاہ تِمن ووٚن؟ تِمن ؤنِو تُہۍ، قل لم تؤمنوا، تۄہہِ چھُو نہٕ وُنہِ ایمان اوٚنمُت۔ قل لم تؤمنوا ولکن قولوا اسلمنا، تُہۍ ؤنِو اَسہِ ہسا اوٚن اسلام۔ اَمہِ پتہٕ کیٛاہ وَنان؟ ولما یدخل الایمان فی قلوبکم۔ تھاو ژٕ نظر۔ ولما یدخل، اور ابھی تک داخل نہیں ہوا کیا؟ الایمان، ایمان۔ کہاں؟ فی قلوبکم، تمہارے دلوں میں۔ چھا سہل؟ ولما یدخل۔ ییٚلہِ جزمہِ پتہٕ الف لام وول اسم یی، التقاء الساکنین، سُہ کِتھ پٲٹھۍ چھُ پتہٕ پرنہٕ یِوان؟ اتھ چھِ یِوان زیٖر دِنہٕ۔ نتہٕ چھِ اتھ اصلی جزم۔ کٔمۍ دِژمٕژ جزم؟ لما، حرف جزم۔ سمجھ آوا؟ وۄنۍ کیٛاہ چھِ أسۍ تیز تیز تتھ پران؟ ولما یدخل الایمان فی قلوبکم قالت الاعراب آمنا۔ اعرابیو ہسا ووٚن، اَسہِ ہسا اوٚن۔ قل، تُہۍ ؤنِوکھ، لم تؤمنوا۔ یہِ اوس نا تؤمنون، یہِ لم گوٚو دٲخل، نوٗن کیٛاہ گژھِ؟ حذف۔ قل، تُہۍ ؤنِوکھ، لم تؤمنوا، تم نے ابھی ایمان نہیں لایا، ولکن، لیکن کہو، قل، ولکن قولوا، بلکہ ؤنِو، اسلمنا، اَسہِ ہسا اوٚن اسلام۔ اچھا، تیٚلہِ کیٛاہ چھِ اصلی حقیٖقت؟ ولما یدخل الایمان فی قلوبکم۔ وُنِس تام چھُنہٕ ایمان تُہنٛدٮ۪ن دِلن منٛز دٲخل گوٚمُت کِہیٖنۍ۔ توٚرا فِکرِ کِتھ پٲٹھۍ چھُ قرآن استعمال گوٚمُت؟ پٔکِو واپس۔ عباس وَنان، انا لما افہم، مجھے ابھی تک سمجھ نہیں آیا۔ گوٚو لما کیٛاہ گوٚو؟ لم کیٛاہ گوٚو؟ Not. لما کیٛاہ گوٚو؟ Not yet. تھوٚو یاد؟ ولما افہم، مجھے ابھی تک سمجھ نہیں آیا۔ قلت، آپ نے کہا، قلت، تم نے کہا، ان المبتدأ والخبر مرفوعان۔ تۄہہِ حض ووٚنوُ کہِ مبتدا تہٕ خبر چھِ آسان مرفوع۔ مبتدا تہٕ خبر کیٛاہ چھِ آسان؟ فما معنی المرفوع؟ مےٚ وَن حض مرفوع کیٛاہ گوٚو؟ أمِس چھُ وُنہِ پَیی مرفوع کیٛاہ گوٚو۔ سمجھ آوا؟ تۄہہِ حض ووٚنوُ مبتدا تہٕ خبر کیٛاہ چھِ آسان؟ مرفوع۔ فما معنی المرفوع؟ So what is the meaning of، یہِ مرفوع کیٛاہ حض گوٚو؟ المدرس۔ المرفوع، مرفوع ہسا گوٚو، هو الاسم، وہ اسم ہوتا ہے، الذی فی آخرہ ضمۃ، جس کے آخر پر ضمہ ہوتی ہے۔ ضمہ کیٛاہ گوٚو؟ پیش۔ نحو، جیسے المدرس، المدرس کیٛاہ چھُ؟ مرفوع۔ الکتاب مرفوع۔ الباب مرفوع۔ کیٛازِ؟ وعلامۃ رفعہ الضمۃ الظاہرۃ علی۔ گوٚو کلیئر؟ عباس، الآن فہمت، now I understood، اب مجھے سمجھ آیا۔ وُنہِ گوٚو جملہ اسمی یوت۔ المدرس۔ اما، اما پتہٕ کیٛاہ یِوان خبرِ پٮ۪ٹھ؟ ییٚلہِ اما یی کُنہِ تہِ جایہِ، وَے، ژوٚل مےٚ نیٖرِتھ۔ وَن سا۔ اما ییٚلہِ تہِ یی، خبرِ پٮ۪ٹھ کیٛاہ گژھان؟ اما گژھِ مبتداہس پٮ۪ٹھ دٲخل، خبرِ پٮ۪ٹھ کیٛاہ گژھِ دٲخل؟ فا۔ المدرس۔ اما الجملۃ الفعلیۃ، جہاں تک جملہ فعلیہ کا تعلق ہے، فہی، پس وہ ہے، التی، فہی الجملۃ، پس وہ جملہ ہوتا ہے، التی اولھا فعل، جس کا پہلا ہو فعل، یعنی جو سٹارٹ ہوتا ہو فعل سے، سُے گوٚو جملہ فعلیہ۔ نحو، جیسے، دخل المدرس، قال المدیر، یکتب الطالب۔ اتھ منٛز کیٛاہ چھُ گوٚمُت سٹارٹ؟ یِم چھِ ترٛٮ۪نوَے جملہٕ گٔمٕتۍ فعل سۭتۍ۔ گۄڈٕنِکِس منٛز کُس فعل؟ دخل۔ دوٚیمِس منٛز قال۔ ترٛیٚیمِس منٛز یکتب۔ ففی کل جملۃ، ففی کل جملۃ، پس ہر ایک جملے میں سے، من ہذہ الجمل، ان جملوں میں سے، کلمتان، they are made of two words، یِم چھِ آسان دۄن لفظن ہٕنٛدۍ۔ الکلمۃ الاولیٰ، پہلا جو ہے، فعل، وہ فعل ہے، والکلمۃ الثانیہ اسم، اور دوسرا کیا ہے؟ اسم۔ وہذا الاسم الذی، اور یہ جو اسم ہے، الذی یأتی بعد الفعل، جو فعل کے بعد آتا ہے، اسمہ الفاعل، اس کو ہم فاعل کہتے ہیں۔ یُس یہِ فعل پتہٕ اسم آمُت چھُ، اتھ چھِ أسۍ وَنان فاعل۔ والفاعل مرفوع، اور فاعل بھی کیا ہوتا ہے؟ مبتدا بھی مرفوع ہوتا ہے، خبر بھی مرفوع ہوتی ہے اور فاعل بھی مرفوع ہوتا ہے۔ والفاعل مرفوع، افہمتم، کیا تمہیں سمجھ آیا؟ الطلاب، نعم، فہمنا، ہم نے سمجھا، والحمد للہ۔ ٹھیٖک چھا؟ علی، یا استاذ، اے استاد، قلت، آپ نے کہا، قبل یومین، 2 دن پہلے۔ قلت قبل یومین، آپ نے 2 دن پہلے کہا تھا۔ کیا کہا تھا؟ ان الکلمۃ ثلاثۃ اقسام، کہ بے شک کلمے کی تین قسمیں ہوتی ہیں۔ یہِ کر اوس اَسہِ پوٚرمُت؟ گۄڈٕنِکے دۄہ، گۄڈٕنِکسٕے لیسنس منٛز اوس نا اَسہِ ووٚنمُت؟ ہاں، وۄنۍ ییٚتٮ۪تھ چھِ یہِ گژھان ڈِسکس۔ ان الکلمۃ ثلاثۃ اقسام، کلمس چھِ کٔژ قسم؟ ہاں۔ ما ہی، وہ کیا ہے؟ ما ہی، وہ؟ انا نسیتھا، میں وہ بھول گیا ہوں۔ نسی ینسیٰ کیا گوٚو؟ To forget. انا نسیتھا، میں اسے بھول گیا ہوں۔ المدرس، من یعرف ھذا، کون اس کو جانتا ہے؟ وۄنۍ چھُنا أمِس صُمنٕے پرٛژھُن۔ چلو، اگر أمِس گوٚمُت مٔشتٕے، تیٚلہِ سا تۄہہِ منٛز چھا کٲنٛسہِ یاد؟ من یعرف ھذا، who knows this؟ Hashim, انا، ہاشم چھُ وَنان یہِ بہٕ ہسا۔ اقسام الکلمۃ، کلمے کی قسمیں کیا ہے؟ الاسم والفعل والحرف۔ کلمس چھِ ترٛےٚ قسم، اسم و فعل و حرف۔ المدرس، ہات مثالا، لاؤ ایگزامپل۔ ہات مثالا، bring the example. لکل واحد منھا، یا عمرو، عمرس سوال، اے عمر، اَن سا ژٕ یِمن ترٛٮ۪نوٕنین ہٕنٛز اکھ اکھ مثال، اسمٕچ مثال، فعلٕچ مثال، حرفٕچ مثال۔ عمر ونان، الاسم، اسم جو ہے، نحو، لائک، کتاب و قلم و طالب و رجل و مدرس، یِتھے پٲٹھۍ ہٮ۪کو واریاہ ؤنِتھ۔ یِم کَمہِ چہِ ایگزامپلز چھِ؟ اسمٕچ۔ والفعل نحو خرج و سجد و یجلس و یغسل و اکتب۔ یا اگر واو ہٮ۪تھ پرو تیٚلہِ واکتب، واقرأ۔ اتھ منٛز آو فعلِ ماضی تہِ، اتھ منٛز آو فعلِ مضارع تہِ، اتھ منٛز آو فعلِ امر تہِ۔ تِکیازِ فعلس چھِ ترٛے قسم، ماض و مضارع و امر۔ والحرف، اور جو حرف ہے اس کی ایگزامپل، نحو، جیسے فی و الی و من و نعم، نعم تہِ چھُ حرف، و لا، لا تہِ چھُ حرف، و لن، لن بھی حرف ہے، و لم، و سین، اور سین بھی حرف ہے، کما فی سآکل۔ ؤنِو حرفن ہٕنٛدۍ قسم۔ فی، what is حرف فی؟ حرف جر۔ الی، اچھا، و تہِ چھِ۔ اچھا، و تہِ منٛز، یہِ تہِ چھُ حرف، ؤنِو تُہۍ کیٛاہ چھُ؟ حرف عطف، شاباش۔ من، حرف جر۔ لا، نعم، حرف جواب۔ چھَنہٕ جوابس منٛز یِوان دِنہٕ؟ لا، حرف جواب۔ یہِ چھُ جوابس منٛز یِوان۔ چھُنہ وَنان؟ حرف جواب، یہِ تھٲیِو تُہۍ یاد۔ زٕ چھِ یِم، کیٛاہ چھِ؟ اکھ چھُ لا، بیٚیہِ چھِ نعم۔ دۄنوَے چھِ حرف جواب۔ جوابس منٛز چھِنہ دۄنوَے، یس تہٕ نو۔ یہِ چھُ حرف جواب۔ مگر کَمہِ خٲطرٕ؟ للنفی، انکار خٲطرٕ۔ چھا ٹھیٖک؟ یہِ کیٛاہ چھُ؟ حرف جواب للاثبات۔ شاباش۔ مۄکلیو۔ یُتُے اوس۔ حرف جواب چھُ ہُتہِ، حرف جواب چھُ ییٚتہِ۔ مگر ہُہ چھُ جواب نفی خٲطرٕ، یہِ چھُ جواب اثبات خٲطرٕ۔ نفی گوٚو نیگیٹِو، اثبات گوٚو ایفرمیٹِو۔ گوٚو نعم تہِ مۄکلیو۔ ولن، what is لن؟ یہِ پوٚر راتھٕے۔ کیٛاہ وَن؟ حرف نصب۔ وہ نصب چھُ حرف، فعل مضارع چھُ نصب دِوان۔ لن نذهب۔ حرف نصب۔ لم۔ پَکھ سا، لن۔ لم۔ حرف جزم۔ جزم دِوان۔ سین۔ یہِ چھُنہٕ پوٚرمُت، کیٛازِ چھُنہٕ پوٚرمُت؟ حرف استقبال چھُنہ پوٚرمُت؟ حرف استقبال مۄکلے سٲری حرف۔ المدرس، احسنت یا عمرو، اے عمر، you did well۔ امہِ پتہٕ چھُ کینٛہہ ٹایم گژھان، یِمو پوٚر واریاہ، ونان چھُکھ استریحوا قلیلا۔ کیٛاہ ونان؟ یہِ لیکھو أسۍ۔ یہِ چھُ فعلِ امر، ہاں؟ استريحوا قليلا۔ ٹھیک ہے؟ ہاں، اس میں جو فعل ہے، اس کا مضارع ہے استراح، یہِ چھُ فعل ماضی۔ استراح، اس کا مضارع ہے يستريح۔ استراح، یہِ کٔژ لیٹر چھِ؟ 1، 2، 3، 4، 5 and 6۔ 6 letter. وُنہِ چھِ اَسہِ صرف تھرٛی لیٹر یٲتۍ پٔرمٕتۍ۔ وۄنۍ چھُ کانٛہہ کانٛہہ یِوان، تَمہِ موٗجوٗب چھُ اَسہِ، نہ، یِم چھِ اَسہِ ڈِٹیلٕڈ پَرٕنۍ۔ 4 لیٹر، 5 لیٹر، 6 لیٹر، یِم چھِ اَسہِ ڈِٹیلٕڈ پَرٕنۍ الجزء الثالثس منٛز۔ مگر فی الحال چھُ وۄنۍ کانٛہہ کانٛہہ یِوان، تَتھ چھِ أسۍ وٕچھان ماضی کیٛاہ چھُ، مضارع کیٛاہ چھُ۔ امر چھُ اَتھ یِہوٚے، استراح، يستريح، استريحوا، یہِ چھُ جمعُک امر۔ استرح، استراح، استروا، استريحوا۔ ٹھیٖک چھا؟ استريحوا چھُ۔ بہرحال، یہِ گوٚو ماضی، یہِ کیٛاہ گوٚو؟ مضارع، ہُہ چھُ امر۔ معنی چھا وٕچھُن اَتھ؟ استراح، يستريح گوٚو ٹُو ٹیک اے ریسٹ۔ یا ٹُو ٹیک ریسٹ۔ اَسہِ چھُنہٕ ضروٗری یٔژ کینٛہہ۔ ٹُو ٹیک ریسٹ کیٛاہ گوٚو؟ آرام کَرُن۔ کیٛاہ کَرُن؟ آرام کَرُن۔ استريحوا، کٔرِو سا تُہۍ سٲری آرام۔ مگر کۭتِس کالَس؟ قليلا۔ What is قليلا؟ سُہ وٕچھو پَتہٕ مفعولُک بیٛاکھ ہیوٗ قٕسٕم۔ یہِ چھُ اَتَتھ موصوٗف، یہِ صفت۔ یہِ کیٛاہ چھِ؟ موصوٗف کَتہِ چھُس؟ سُہ گژھِ نا یُتھُے آسُن۔ شاباش، سُہ چھُ محذوٗف۔ سُہ چھُ وقتاً۔ یہِ چھُ اَسہِ برونٛٹھ کُن پَرُن، یہِ کیٛازِ چھُ منصوٗب؟ الجزء الثالث چھُ اَمی خٲطرٕ۔ استريحوا وقتا قليلا۔ اَصلی چھِ یِتھَے پٲٹھۍ، استريحوا وقتا قليلا۔ کینٛژھس ٹایمَس کٔرِو، مگر پَتہٕ چھِنہٕ وقتاً أسۍ اَتَس وَنان، أسۍ چھِ وَنان یِتھَے پٲٹھۍ، استريحوا قليلا۔ تھوڑا کٔرِو سا ریسٹ۔ یعنی اَتھ منٛز پَے، یہِ تھوڑا کیٛاہ چھُ؟ تھوڑا چھُ ٹایم۔ گوٚو وقتا قليلا چھُ موصوٗف صفت۔ پَکھ سا واپس۔ نبدأ الدرس الجديد۔ نبدأ، we will start. بدأ، يبدأ، to start. نبدأ الدرس الجديد۔ أسۍ ہسا کرو نوٚو لیسن سٹارٹ۔ في الحصة القادمة، یِنہٕ وٲلِس پیٖریڈس منٛز۔ سمجھ آوا؟ یِنہٕ وٲلِس پیٖریڈس منٛز کرو أسۍ بیٛاکھ نوٚو درس سٹارٹ۔ ہاشم ونان، أرجع المدير من مكة يا أستاذ؟ اے استاد، کیٛاہ پرنسپل آو حظ واپس کتہِ پٮ۪ٹھ؟ مکہ پٮ۪ٹھ۔ المدرس، لما، یُتُے۔ لما پتہٕ ہٮ۪کو فعل حذف تہِ کٔرِتھ۔ چھُنا؟ مثال کے طور پر، ژےٚ لیٚچھتا کٲم؟ وُنہِ نہٕ حظ کینٛہہ۔ گوٚو نا لما؟ أمِس ما چھُ ضروٗری یہِ وَنُن، وُنہِ نہٕ حظ لیٚچھی نہٕ مےٚ؟ ہاں؟ یا اِنگلِش پٲٹھۍ ہٮ۪کو یُتُے یوت ؤنِتھ، not yet. اَسہِ تَرِ پانَے فِکرِ، وُنہِ چھِنہٕ أمۍ یہِ کٲم کٔرمٕژ۔ گوٚو، یہِ چھُ تھاوُن یاد، اَتھ چھِ وَنان يجوز حذف الفعل بعد لما۔ ٹھیٖک چھا؟ لما پتہٕ ہٮ۪کو فعل کیٛاہ؟ حذف تہِ، ذِکر تہِ ہٮ۪کو کٔرِتھ، حذف تہِ ہٮ۪کو کٔرِتھ۔ سمجھ آوا کِنہٕ؟ مگر لم پتہٕ ہیٚکہِ نہٕ چلہِ نہٕ یہِ، لم پتہٕ چھُ ضروٗری ذِکر کرُن۔ لم أفهم۔ ٹھیٖک چھا؟ أفهمت۔ ٹھیٖک چھا؟ اگر وُنِس تام آسہِ نہٕ سمجھ آمُت کِہیٖنۍ، یہِ وَنہِ لما، یُتُے یوت۔ یا یہِ وَنہِ لما أفهم۔ مگر ییٚلہِ لم یی، تَمہِ پتہٕ چھُ ضروٗری فعل اَنُن۔ لما چھِ یہِ خصوٗصیت، اَمہِ پتہٕ ہٮ۪کو تہِ أنِتھ کِہیٖنۍ تہِ۔ أمۍ ووٚن أمِس، أرجع المدير من مكة؟ أمۍ دوٚپنَس، لما، not yet. اَتہِ کیٛاہ توٚر فِکرِ؟ اَتھ منٛز کیٛاہ چھِ؟ لما يرجع، وہ ابھی نہیں لوٹا۔ لما۔ سيرجع بعد يومين إن شاء الله۔ وہ عنقریب لوٹے گا 2 دن بعد، یا وہ 2 دنوں کے بعد لوٹے گا۔ بعد 5 دقائق، after 5 minutes. المدرس، أنبدأ الدرس الجديد؟ Shall we start the new lesson? أسۍ کروا نوٚو سبق سٹارٹ؟ الطلاب، مهلا يا أستاذ۔ کیٛاہ؟ مهلا۔ ؤنۍ تو مهلا کیٛاہ گوٚو؟ Last date. ہاں؟ مہلن کیٛاہ گوٚو؟ اچھا، شاباش۔ مہلن۔ مہلن گوٚو سلو ڈاوُن۔ مہلن کیٛاہ گوٚو؟ سلو ڈاوُن۔ یعنی رُکِو حظ۔ رُکِو حظ۔ نہ، وارٕ وارٕ نہ۔ رُکِو حظ۔ مہلن یا استاذو، سلو ڈاوُن، ہے، رُکِو حظ۔ لما نکتب، لما، ہم نے ابھی تک نہیں لکھا۔ کیا نہیں لکھا؟ ما کتبت علی، what type, kind of ما is it? ما کُس قٕسم؟ فعل نہ چھُنہٕ۔ ما الموصولہ۔ لما نکتب، ہم نے ابھی تک نہیں لکھا، ما کتبت علی السبورۃ، جو تم نے بورڈ پر لکھا، جو تم نے بورڈ پر لکھا، وہ ہم نے ابھی تک، توے پرٲرِو، مہلن۔ امہلہم رویدا۔ تَتَتھ تہِ چھُ یہِ۔ ٹھیٖک چھا؟ یَتھ تامَتھ مۄکلیو اَسہِ سبق۔ سبق گوٚو کلیئر؟ وۄنۍ یِمو أسۍ ایٚگزرسایزن کُن۔ ایٚگزرسایز نمبر 2۔ وُنہِ چھِ اَسہِ کینٛہہ مِنٹ۔ تأمل ما یلی۔ کٔرِو سا غور و فکر، کیٛاہ تام چھِ یِوان۔ یذہب، لم یذہب is equal to ما ذہب۔ یہِ چھا کلیئر؟ پٔکِو۔ گۄڈٕنیُک پٔرِو ایٚگزرسایز۔ لم اذہب الی السوق الیوم۔ میں آج بازار نہیں گیا۔ لم نلعب کرۃ السلۃ امس۔ ہم نے کل باسکٹ بال نہیں کھیلا۔ لم نفہم ھذا الدرس جیدا۔ ہم نے یہ سبق اچھے سے نہیں سمجھا۔ اردت، اراد یرید، اردت، میں نے ارادہ کیا۔ اردت ان ازورک البارحۃ، میں نے ارادہ کیا کہ میں آپ کو وزٹ کروں البارحۃ، یسٹر نائٹ، رات شامس۔ ولکن، لیکن، ابی، میرا باپ، لم یسمح لی بالخروج لیلا، لیکن میرے باپ نے مجھے ایلو نہیں کیا، اجازت نہیں دی۔ کمیُک؟ بالخروج، نکلنے کی، لیلا، رات کو۔ رات کیُتھ دیُت نہٕ تٔمۍ نیرنہٕ، نتہٕ کرے مےٚ ارادٕ بہٕ یِمہٕ ژےٚ نِش ژیٖرۍ۔ پوٗنٛژِم، لم آکل شیئا منذ یومین، میں نے 2 دن سے کچھ نہیں کھایا۔ لم آکل، میں نے نہیں کھایا، شیئا، کچھ بھی، منذ یومین، 2 دنوں سے۔ What is منذ؟ منذ کیٛاہ چھُ؟ حرف جر۔ یی چھُ تۄہہِ کران۔ منذ کیٛاہ چھُ؟ حرف جر۔ یومین، 2 دن۔ چھُنہ مجروٗر؟ حرف جر پتہٕ کیٛاہ یِوان؟ اسم مجرور و علامت جرہ الیاء لأنہ مثنیٰ، یومین، 2 دن، مثنیٰ۔ شیٚیِم، الم تسمع الاذان یا ہارون، اے ہارون، کیا تم نے اذان نہیں سنی؟ بلیٰ سمعت، کیوں نہیں، میں نے سنی۔ لم ندرس اللغة العربية في بلدنا، ہم نے عربی زبان اپنے شہر میں نہیں سیکھی۔ لم یفتح، پتہٕ رلاو الف لام وٲلِس سۭتۍ، یفتحل۔ لم یفتحل بقال دکانہ الیوم، سبزی فروش نے آج دکان نہیں کھولی۔ ٹھیٖک چھا؟ البقال کیٛاہ گوٚو؟ سبزی فروش، گرین گروسر۔ نٔیِم، لم اشرب القہوۃ، میں نے قہوہ نہیں پیا۔ کر؟ بعد صلاۃ الفجر الیوم۔ سمجھ آوا؟ فجر نماز کے۔ پکو سرتاجا، پرو دٔہِم۔ غسلت المنادیل۔ غسلت المنادیل، میں نے رومالیں دھوئی۔ ولم اغسل القمصان، اور میں نے شرٹس نہیں دھوئی۔ ترٛیٚیِم، اجب عن الاسئلۃ الآتیہ بالنفی مستعملا لم۔ یِنہٕ والٮ۪ن سوالن دِیِو جواب نیگیٹِوس منٛز، استعمال کٔرۍزیو لم۔ گۄڈٕنیُک، ادرست اللغۃ العربیۃ فی بلدک؟ کیا تم نے عربی زبان اپنے شہر میں سیکھی؟ لا، نہیں، گۄڈٕ چھُ وَنُن لا، نہیں۔ لم ندرس، ہم نے نہیں سیکھی۔ یُتُے تہِ چلہِ۔ اکسرت نظارۃ الحسن یا ہارون؟ اے ہارون، کیا تم نے حسن کی عینک توڑی؟ لا، لم اکسرہا، نہیں، میں نے اس کو نہیں توڑا۔ اذہبتم الی المتحف یا اخوان؟ اے بھائیو، کیا تم میوزیم گئے؟ لا، لم نذہب، ہم نہیں گئے۔ ادخلت المکتبۃ الجدیدۃ یا سلمیٰ؟ اے سلمیٰ، کیا تم نئی لائبریری میں داخل ہو گئی؟ لا، لم ادخل۔ امہِ پتہٕ پوٗنٛژِم، اسألک، ا الگ، سألک المدیر عنی، کیا پرنسپل نے تم سے میرے بارے میں پوچھا؟ لا، لم یسألنی عنک۔ لا، نہیں۔ لم یسأل، اس نے نہیں پوچھا۔ نی، مجھ سے۔ عنک، تمہارے بارے میں۔ شیٚیِم، افتحت نافذۃ غرفۃ المدیر یا ولد؟ اے لڑکے، کیا تم نے پرنسپل کے کمرے کی کھڑکی کھولی؟ ڈبل مضاف مضاف الیہ۔ نافذۃ غرفۃ المدیر۔ لا، لم افتحہا۔ چھُنا مونس؟ میں نے اس کو۔ ژوٗرِم سوال۔ یِنہٕ والٮ۪ن سوالن دِیِو بیٚیہِ نیگیٹِوس منٛز جواب، مگر استعمال کٔرِو وۄنۍ لما۔ لما اکتب is equal to لم اکتب بعد۔ میں نے ابھی تک، لما اکتب، امیُک معنی گوٚو لم اکتب بعد، میں نے ابھی تک نہیں لکھا۔ یہِ تہِ گوٚو یی۔ یا معناہما، امیُک معنی اگر ماضیَس منٛز ونو، ما کتبت الی الآن، ابھی تک میں نے نہیں لکھا۔ ما کتبت الی الآن۔ سمجھ آوا؟ وۄنۍ کیٛاہ توٚر تیٚلہِ فِکرِ؟ یہِ چھُ سہل، وٕچھ، تھاو نظر کیٛاہ چھُ۔ لم اکتب، لما اکتب۔ ٹھیک ہے؟ ہاں، لم اکتب کیٛاہ گوٚو؟ ما عربی پٲٹھۍ۔ ما کتبت۔ لما اکتب کیٛاہ گوٚو؟ ما کتبت الی الآن۔ ما کتبت الی الآن۔ الی الآن۔ آنی نہٕ کینٛہہ۔ الآن چھُنا ظرف۔ الی الآن۔ ہاں، پَکھ سا۔ افہمت الدرس، افہمت الدرس یا زینب؟ سُہ کیٛاہ وَنہِ؟ لا۔ اَتھ چھَنہٕ لا وَنٕنٕچ ضوٚرَتھ کینٛہہ۔ لما افہم۔ یا ژھوٚرُے لما تہِ ہٮ۪کو ؤنِتھ۔ اَتھ چھِ آسان لمہٕے یوت۔ ہے نا؟ یہِ وَنہِ زیوٗٹھ أمِس ترٛٮ۪ن دۄہَن، ژےٚ کوٚرتھا ہُہ، دَپٮ۪س لما، مۄکلے مسلہٕ۔ وُنہِ کوٚرمُے نہٕ مےٚ کِہیٖنۍ۔ ہُہ دَپہِ مےٚ واریاہَس ٹایمَس کَتھ کٔر، یہِ کیٛاہ وَنان؟ ارجع ابوک من دمشق یا عمر؟ اے عمر، کیا تمہارا باپ دمشق سے لوٹا؟ ہُہ وَنٮ۪س لما۔ ہُہ گوٚو پریشان۔ کیٛاہ وَنٮ۪س تیٚلہِ؟ أسۍ وَنو سورُے۔ لما یرجع ابی من دمشق۔ ییٚلہِ زیوٗٹھ وَنو، کم سے کم چھِ لما، بیٚیہِ ؤنِو فعل، تاکہِ اَسہِ گژھِ لماہَس تہٕ فعلَس پریکٹس۔ ادخل المدرس الفصل؟ لما یدخل۔ اکتبتم الواجبات یا اخوان؟ لما نکتب۔ اقرأنا الدرس الرابع؟ لما نقرأ۔ اغسلت قمصانی یا امی؟ لما اغسل۔ اذهب زميلك الى الطائف يا علي؟ کیا تمہارا ساتھی طائف گیا؟ لما يذهب۔ بوٗزِو کیٛاہ وَنان۔ يجوز حذف من جاز يجوز۔ جاز يجوز گوٚو ٹُو بی پٔرمِسِبٕل۔ پٔرمِسِبٕل، کیٛاہ، لیکھزیو پانے پتہٕ سپیلنگ۔ ٹُو بی پٔرمِسِبٕل، جائز ہونا، اردو وٲلۍ ونان جائز ہونا۔ جاز یا ٹُو بی لیگل، لیگل آسُن، جٲیز آسُن۔ جاز يجوز۔ امہِ پتہٕ پٔکۍ تو واپس۔ ونان ينبه المدرس الطلاب۔ کیٛاہ؟ لضرورة استعمال لما بدلا من الكلمات العامية لسه۔ ٹھیٖک چھا؟ وَنان یُس اُستاد آسہِ، سُہ ہسا وَنہِ پننٮ۪ن سٹوٗڈنٹن کہِ لما یُس چھُ، یہِ ہسا چھُ فصیح وٲڈ۔ کیٛاہ چھُ؟ آتھنٹِک وٲڈ کٲشِر پٲٹھۍ۔ کیٛاہ وَنو تۄہہِ، فصیح کیٛاہ گوٚو؟ یہِ ہسا چھُ، سُہ گوٚو بلاغتس منٛز۔ وَنان لما ہسا چھُ آتھنٹِک عربی زبانہِ ہُنٛد وٲڈ۔ وَنان آز کل ہسا چھِ ماڈٲرٕن عربِکس منٛز تِمو کوٚرمُت بیٛاکھ اَمہِ بدلہٕ وٲڈا استعمال، تَتھ چھِ وَنان عامی۔ کیٛاہ چھِ وَنان؟ سُہ چھُنہٕ فصیح آسان، یعنی عام لوٗکھ، تَتھ چھِ وَنان بازاری زُبان۔ تِم چھِ وَنان لسه۔ تِمو چھُ تَتھ زبانہِ کیٛاہ؟ ٹوٗٹ اوٚنمُت۔ ادلہٕ بدلہٕ آسان وَنان۔ یُس زَن عامی زبان بازرَس منٛز تَتہِ عرب بولان آسان چھِ، تَتھ چھُنہٕ واٹھٕے ہُتھ سۭتۍ۔ ادلہٕ بدلہٕ، روح روح، ہے، کیٛاہ پٲٹھۍ کیٛاہ بکواس آسان کران تِم۔ سمجھ آوا؟ مویا، ہے، ماءٌ ہے سیوٚد لفظ چھُ مویا۔ کرنَے ژےٚ پریشان۔ ژٕ دَپ گژھکھ ییٚتہِ ماءٌ لفظ پٔرِتھ، تِم دَپنَے مویا۔ دوٚپمَس، ژےٚ یہِ مویا کیٛاہ گوٚو؟ سمجھ آوا؟ گوٚو بدلا من الكلمة العامية، یُس عامیہ زبان چھِ، بازاری زبان چھِ تَتہِ، تِم چھِ وَنان تَتہِ لسه۔ لسه کیٛاہ گوٚو؟ لما، وُنہِ نہٕ کِہیٖنۍ۔ گوٚو ژےٚ کٔرِتھ سُہ کٲم، سُہ دَپی لسه۔ فيقولون في جواب أكتبتم الواجب، اگر تُہۍ تِمن تۄہہِ لیکھوا کٲم، تہٕ اَسہِ اوس وَنُن لما في جواب، ٹھیٖک چھا؟ أرن الجرس، کیٛاہ گھنٹی بجی؟ اَتھ کیٛاہ وَنو جواب؟ لما، وُنہِ نہٕ کِہیٖنۍ۔ مۄکلیٛا، بس یوتُے اوس۔ پوٗنٛژِم۔ اتنا ہی پڑھیں گے آج۔ پوٗنٛژِم ایٚگزرسایز پَرو صُبحس انشاءاللہ۔